السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ چھِ اَسہِ آز گاڈٕ اَنِمَژٕ، یِم چھِ اَصٕل پٲٹھۍ مےٚ پٔٹھرایمَژٕ، نِکرایمَژٕ، تھایمَژٕ سایڈَس کُن۔ یِم چھِ وَلرِچ گاڈٕ۔ مےٚ چھِ گژھُن آز دعوتَس، گَرِکٮ۪ن تھاوٕ گاڈٕ رٔنِتھ۔ یِم گاڈٕ چھَجہِ مےٚ اَصٕل پٲٹھۍ، چھٔلِتھ چھُکِتھ تھایہِ مےٚ یَتھ چھانہِ منٛز۔ یِم تھاوو میرِنیٹ کٔرِتھ کم سے کم 1 گنٹہٕ یا 1.5 گنٹہٕ۔ اَتھ منٛز ترٛوو مےٚ نُنہٕ چمچہٕ، سوری، لیٚدرِ چمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛاوَس نُنہٕ چمچہٕ زٕ ترٛےٚ، پَتہٕ چھُ یِمَن اَصٕل پٲٹھۍ مِکٕس کَرنہِ۔ تَمہِ پَتہٕ چھُ میرِنیٹ کٔرِتھ تھاوٕنۍ کم سے کم 1 گنٹہٕ تہٕ 1.5 گنٹہٕ۔ یوٗتاہ ٹایم آسہِ تۄہہِ نِش، تیوٗتاہ ہیٚکِو تُہۍ میرِنیٹ کٔرِتھ تھٲیِتھ۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ مِکٕس کَرنہِ۔ گَرِکیو ووٚن پانہٕ چھِ گژھُن دعوتَس تہٕ مگر اَسہِ تھاو کینٛہہ اَصٕل پانَس، کینٛہہ جان پانَس کینٛہہ رٔنِتھ۔ پَتہٕ ووٚن مےٚ پاپَس، "وَلہٕ اَن ژٕ گاڈٕ، بہٕ تھاومو تۄہہِ گاڈٕ رٔنِتھ، پانہٕ چھُ مےٚ دعوتَس گژھُن أکِس دۄن دۄہَن۔ تِمَن تہِ دِمو اَصٕل پانَس رٔنِتھ یِم گاڈٕ تہٕ پانَس تہِ گژھٕ بہٕ پَتہٕ دعوتَس۔" وۄنۍ کہِ تھایہِ مےٚ یِم گاڈٕ میرِنیٹ کٔرِتھ سایڈَس کُن، ییٖتِس ٹایمَس بَناوٕ بہٕ گۄڈٕ گَرِکٮ۪ن خٲطرٕ ٲلہٕ مۄنٛجہِ۔ آز چھِ ٹھنڈی تہِ۔ اَکھ کَرٲے چھِ مےٚ یَتھ منٛز ترٛٲومٕژ ٲلہٕ مۄنٛجہِ، اَجہِ چھِ جِرٲوِتھ سایڈَس کُن۔ یِم تہِ کَرو یِتھَے پٲٹھۍ فرٛاے۔ وۄنۍ گٔے یِم فرٛاے، یِم یَتھ کَرایہِ منٛز چھِ، یِم کَڑو اَمہِ منٛز نٮ۪بَر، باقی تہِ کَرو پَتہٕ یِتھَے پٲٹھۍ فرٛاے۔ اَکھ کَرٲے چھِ وۄنۍ، باقی کَرِ مےٚ فرٛاے۔ ماشاء اللہ، وۄنۍ گٔے یِم ٲلہٕ مۄنٛجہِ تہِ یَپٲرۍ کِنۍ اَصٕل، سورُے کینٛہہ تھوٚوُم یِمَن بَنٲیِتھ گَرِکٮ۪ن۔ تَمہِ پَتہٕ گژھٕ بہٕ دعوتَس۔ یِمَن چھُ وۄنۍ عادت گوٚمُت کھٮ۪نَس کانٛہہ کانٛہہ ویرایٹی، اس لیے تھاوٕ بہٕ یِمَن بَنٲیِتھ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ٲلہٕ مۄنٛجہِ تہِ تیار۔ گاڈٕ تہِ گٔے اَصٕل پٲٹھۍ میرِنیٹ۔ 1-1.5 گنٹہٕ لوٚگ یِمَن۔ وۄنۍ تُل مےٚ یِمَن ڈَکَن تھوٚد، یِمَن چھُ آب درٛامُت۔ یوٗت گژھِ گاڈ میرِنیٹ کٔرِتھ تھاوٕنۍ، یِمَن گژھِ آب نیرُن۔ وۄنۍ تھوٚو مےٚ یَتھ کَرایہِ منٛز یَپٲرۍ کِنۍ تیٖل، اَتھ کَرایہِ منٛز چھُ مےٚ گۄڈٕ کۄکُر توٚلمُت۔ وۄنۍ گوٚو تیٖل بیٚیہِ اَصٕل پٲٹھۍ گرم، اَتھ منٛز ترٛاوو بسم اللہ کٔرِتھ یِم گاڈٕ، زٕ ژور پانٛژھ پھٔلۍ ترٛاوو۔ ییٚلہِ تہِ گاڈ یا کۄکُر آسہِ تیٖلَس منٛز ترٛاوُن، پٮ۪ٹھٕ گژھِ جلدی جلدی ڈَکَن تھاوُن، أتۍ چھَنہٕ تِلچہِ چھَکھ یِوان کینٛہہ، نَتہٕ چھِ یِم تِلچہِ چھَکھ یِوان، یِم چھِ ہٮ۪کان اَتھَس أتھۍ بٕتھِس أتھۍ تہٕ نۄقصان چھُ گژھان پانَس۔ اس لیے گژھِ کوٗشِش کَرٕنۍ جلدی جلدی ڈَکَن تھاوُن پٮ۪ٹھ، أتۍ چھُنہٕ تیٖل نٮ۪بَر کُن نیران زیادٕ کینٛہہ۔ وۄنۍ چھِ اَنان یِم گاڈٕ اَصٕل پٲٹھۍ فرٛاے کٔرِتھ، تَمہِ پَتہٕ چھِ یِم رَننی تہِ، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرٛایب، بیٚیہِ آسَن سۭتۍ سۭتۍ فیس بُک پیج تہِ فالو کَران۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ میون ویٖڈیو وٕچھان، کَمنٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ بیٚیہِ کیُتھ چھُو تۄہہِ باسان، تہِ تہِ گژھِ وَنُن۔ وۄنۍ ترٛٲے مےٚ یَتھ منٛز گاڈٕ پھٔلۍ پانٛژھ شےٚ، پٮ۪ٹھٕ تھوٚمُس مےٚ ڈَکَن۔ وۄنۍ دِمو یِمَن پھیُر۔ گاڈِ گژھِ نہٕ جلدی جلدی پھیُر یُن دِنہٕ کینٛہہ، کیٛازِ نَتہٕ چھِ گاڈ پھٹان۔ آستہٕ آستہٕ کٔرِتھ چھُ پھیُر دیُن۔ گاڈ تہٕ کۄکُر، زیادٕ پَہَن چھِ گاڈ آسان مُشکِل تَلٕنۍ، کۄکُر چھُنہٕ تیوٗتاہ مُشکِل آسان کینٛہہ، مگر زیادٕ چھِ آسان گاڈ مُشکِل تَلٕنۍ۔ یہِ گژھِ آرام سان تَلنہٕ یِنۍ، پھیُر دیُن، کیٛازِ یہِ گژھِ نہٕ پھٕٹٕنۍ کینٛہہ۔ بیٚیہِ چھِ یُتھ گاڈ، مطلب، گاڈ گژھِ یِژھ اَصٕل فرٛاے یِنۍ کَرنہٕ۔ اگر گاڈٕ سِنِس خبر کوٗتاہ پاکھ لَگہِ، مگر گاڈ گژھِ نہٕ سِنِس منٛز پھٕٹٕنۍ کِہیٖنۍ نہٕ، تَتھ چھِ وَنان گاڈ تَلٕنۍ۔ موٗڈ اوسُم نہٕ دعوتَس گژھنَس کینٛہہ، تہٕ وۄنۍ کیٛاہ کَرُس، گژھُن تہِ چھُ ضروٗری۔ بہٕ چھَس آلریڈی پانہٕ بٮ۪مار، مےٚ چھِ زُکام، چھٲتۍ چھِ خراب۔ وۄنۍ گژھو، گَرِکۍ چھِ وَنان، "نہ گژھ"، تہٕ اس لیے وۄنۍ چھِ گَرِکٮ۪ن ہُنٛد مانُن تہٕ گژھُن چھُ۔ یَپٲرۍ کِنۍ شیرِ مےٚ گاڈٕ تہِ فرٛاے کٔرِتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، یِم کۭژاہ اَصٕل گٔے، کَلَر کوٗتاہ اَصٕل آو یِمَن تہٕ فرٛاے کۭژاہ اَصٕل گٔے یِم۔ وۄنۍ ہاوٕ بہٕ پنٕنۍ ویٖوَرسَن یِمَن رَننی تہِ، مگر ویٖڈیو گژھِ واریاہ زیادٕ لانٛگ، اس لیے ہاوٕ بہٕ دوٚیمِس ویٖڈیوَس منٛز مےٚ کِتھ پٲٹھۍ رَنہِ یِم گاڈٕ۔ یَتھ بَنٹَنَس منٛز رَنہِ مےٚ یِم گاڈٕ۔ اَتھ منٛز ترٛوو مےٚ مُنجہِ ہاکھ، بیٚیہِ ترٛٲے مےٚ مُج، بیٚیہِ ترٛٲے مےٚ ٹماٹر اَکھ زٕ۔ زیادٕ سیُن ترٛوو نہٕ مےٚ اَتھ کینٛہہ، اَتھ ترٛوو مےٚ کَمی۔ وۄنۍ اگر کٲنٛسہِ یہِ ویٖڈیو تہِ وٕچھُن آسہِ، سُہ ہاوٕ بہٕ تۄہہِ دوٚیمِس ویٖڈیوَس منٛز مےٚ کِتھ پٲٹھۍ رَنہِ یِم تہٕ مےٚ کیٛاہ کیٛاہ ترٛوو یِمَن سۭتۍ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ گاڈٕ تہِ گرٛٮ۪کان، یِم گژھن تیار۔ وۄنۍ گژھٕ بہٕ روٗمَس منٛز، بہٕ ہاومو تۄہہِ مےٚ کیٛاہ کیٛاہ چھُ لاگُن۔ یہِ چھُ فِراک سوٗٹ، یہِ چھُ اَمیُک شِلوار، یہِ چھُ اَمیُک فِراک، بیٚیہِ چھُ یہِ ڈُپٹہ، بیٚیہِ چھِ کینٛہہ جُویلری، یہِ چھِ أتھۍ سۭتۍ میچِنٛگ، بیٚیہِ رِنٛگ، بیٚیہِ چھُ بیگ، بیٚیہِ چَپَل۔ وۄنۍ ییٚلہِ بہٕ تیار گژھٕ، بہٕ ہاومو تۄہہِ بہٕ یہِ دِیا مےٚ پٮ۪ٹھ لُک کِنہٕ نہ۔ تُہۍ ؤنۍزیو کمنٹَس منٛز، یہِ آسیا مےٚ اَصٕل گوٚمُت کِنہٕ نہ۔ وۄنۍ لگاو بہٕ گۄڈٕ اِیر رِنٛگٕس، بیٚیہِ لگاو بہٕ رِنٛگ تہِ۔ وۄنۍ ؤنۍزیو تُہۍ مےٚ کمنٹَس منٛز ضروٗر، یہِ فراک سوٗٹ اوسا مےٚ اَصٕل گوٚمُت کِنہٕ نہ۔ ویسے چھَنہٕ مےٚ یہِ پَسنٛد کینٛہہ، مگر توتہِ لوگ مےٚ یہِ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرٛایب۔